پوٗرٕ دُنیا اگر قیامتس تام کرٛٮ۪کہٕ دی ییٖژاہ کہِ یتھ أسۍ ونان چھِ آسمان کھستہٕ ژٕ، چھِنہ ونان کٲنٛسہِ، کرٛٮ۪کہٕ دی دی کھستہٕ ژٕ آسمان۔ دپکھ صحابن اوس نعوذ باللہ اکھ أکِس سۭتۍ بغض، تِم ٲسۍ اکھ أکِس سۭتۍ دُشمن، تِم اوس اکھ أکِس سۭتۍ عداوت۔ پوٗرٕ دُنیا اگر یی کرِ، رۄب فرماوان، "رحماء بینہم"، تِم ٲسۍ اکھ أکِس سۭتۍ رحم دِل۔ چلیا چون کِنہٕ رۄب سُنٛد؟ امہِ پتہٕ ووٚنُس، دوٚپُس، یِم رِوایتہٕ چھِ، یہِ حض چھِ صحیح، أسۍ نہ حض چھِنہٕ صحیح بخاری، صحیح مسلم یا باقٕے حدیث شریف چٮ۪ن کِتابن منٛز یِم رِوایژٕ، یِم حض چھِ صحیح۔ مگر یہِ حض چھُ مقام اکھ أمِس انسان سُنٛد۔ علماء چھِ ونان، علماءنٕے متعلق، "الماء اذا بلغ القلتین لم یحمل الخبث"۔ آب ییٚلہِ زٕ مٹکہٕ آسہِ، سُہ چھُنہٕ گندگی ہٕنٛدِ قطرٕ سۭتۍ نجس گژھان۔ یہِ چھِ تِم عالمن متعلق ونان۔ وۄنۍ ییٚلہِ تِم آسن، یِمن رۄب صفہٕ پتہٕ صفہٕ قرآنِ مجیدس منٛز آسہِ تعریف کران۔ تُہۍ کٔرِو پانے انداز، 94 لٹہِ آو قرآنِ مجیدس منٛز یا ایھا الذین۔ یہِ کس اوس رۄب فرماوان؟ برونٛٹھ کنہِ کم ٲسۍ؟ آز وۄتھِ کانٛہہ دپہِ، نہ، مےٚ چھُنہٕ تِہُنٛد ایمان چھُنہٕ مےٚ باسان صحیح۔ نعوذ باللہ، ثم العیاذ باللہ۔ دوٚپُس، یہِ حض چھُ ادبُک مضموٗن یُس اسلافو پٮ۪ٹھ یور زمانس تامتھ ووت کہِ بچس آسہِ پتہ میٲنِس مٲلِس یا میانہِ ماجہِ چھِ غلطی کُنہِ مسلس منٛز، تٔمۍ سٕنٛزِ زندگی منٛز، تٔمۍ سٕنٛدِس بچپنس منٛز، تٔمۍ سٕنٛزِ جوٲنی منٛز غلطی آسنہٕ گٔمژٕ کِنہٕ نہ؟ وۄنۍ کوٗت وفادار آسہِ سُہ بچہِ یُس اڈس منٛز لوٗکن کرِ جمع، دپہِ، بہٕ ونو تۄہہِ پننہِ ماجہِ ہٕنٛدِ لۄکچارٕچ دٔلیٖل۔ چھےٚ پاگل خانس لایق کِنہٕ نہ؟ یی ٲسۍ یِمن لوٗکن ونان أسۍ کہِ یہِ حض چھُ پاگل پن چلان۔ اچھا، امہِ پتہٕ آو پتہٕ یہِ وننہٕ اورٕ کہِ ہے، دلیل حض، دلیل حض چھےٚ چلان، تُہۍ کیٛاہ چھِو ونان؟ دلیل حض چھےٚ چلان۔ مگر تُہۍ وٕچھِو، اکھ بوٚڑ بارٕ تمیٖزُک مسلہٕ فرمو علامہ ابن تیمیہ رحمۃ اللہ۔ سُہ چھُ بۄن کنٮ۪تھ ییٚتٮ۪تھ لیکھِتھ، فتنۃ انکار الحدیثس بۄن کنٮ۪تھ۔ اگر أسۍ گۄڈٕ انکار حدیث کِس فتنس منٛز وٕچھو، یہِ کیٛاہ چھُ گژھان؟ یہِ چھُ مُسلمان سٕنٛدِ طرفہٕ آسان، من المسلم۔ سُہ کیٛاہ کران؟ یرد البعض غالباً، اکثر چھُ سُہ بعض حدیثن ہُنٛد کران انکار۔ یُس یہِ مُسلمان سارنٕے ہُنٛد چھُنہٕ کران۔ دوٚیِم، ینکر اصول التحقیق و اہلہ۔ یہِ چھُ و اہلہ، سُہ چھُ تحقیق کٮ۪ن اصوٗلن بیٚیہِ اہلِ تحقیقنٕے کران انکار۔ ییٚلہِ سُہ تِمن غٲر معتبر بنایہِ، تٔمِس چھِ حدیثس منٛز پتہٕ کارستٲنی اکھ تگان۔ یؤول الی غیر ما علیہ السلف، نتہٕ کرِ اتھ حدیثس سۄ تأویل یۄس نہٕ اسلافن منٛز ٲسٕے۔ نتہٕ کیٛاہ آسہِ؟ یتعصب لرجالہ، وۄنۍ حدیث چھُ صحیح مگر مےٚ چھُ فلٲنۍ صٲب۔ یہِ ووٚن لوٗکو اعلانن، بلکہِ لیوٗکھُکھ کِتابن منٛز، حدیث چھُ صحیح مگر مےٚ چھُ فلٲنۍ صٲب۔ شیخ کیٛاہ فرماوان؟ اہل البدعہ یعتقدون ثم یستدلون، و اہل السنہ یستدلون ثم یعتقدون۔ تُہۍ وٕچھِو اکثر و بیشتر یِم تہِ اہلِ بدعت آسان، تۄہہِ اکھ بٔڑ بار کہوٹ چھِ تۄہہِ تِمن درمیان فرق کرنٕچ۔ تِم کرن گۄڈٕنیتھ تھاٹ اکھ پیش تۄہہِ برونٛٹھ کنٮ۪تھ۔ مثلاً أمۍ کوٚر جرح الصحابہ اکھ تھاٹ اکھ پیش، پتہٕ لاجن اتھ خٲطرٕ دلیل۔ مگر اہل السنہ ہُنٛد کیٛاہ چھُ؟ یستدلون ثم یعتقدون۔ تِم چھِ دلیلن ہٕنٛدِس بُنیادس پٮ۪ٹھ پنُن عقیدٕ کھڑا کران۔ الحمدللہ، اگر أسۍ اتھ معاملس منٛز تہِ وٕچھو، ییٚمہِ ساتہٕ أسۍ دلیل وٕچھو، تِم، بہٕ پرٛژھو تۄہہِ یہِ، اتھ یتھ دِیِو جواب۔ تِم دلیٖلہٕ یِمن منٛز مشاجرت صحابہ چھِ، یعنی احادیث یا قرآن مجیدٕکۍ آیات یتھ منٛز صحابن ہُنٛد اختلاف چھُ، تتھ مقابل تِم دلیٖل شرعی قرآن و سنتٕکۍ یتھ منٛز صحابن ہٕنٛدِ عظمتُک بیان چھُ، زیادٕ ادلہ کم چھِ؟ اتھ پٮ۪ٹھ کٔرِو، اگر کٲنٛسہِ اشکال آسہِ، سُہ وٕچھِن تہِ۔ پتہٕ ترِ تٔمِس پانے فکرِ، اسلافو کیٛاہ ووٚن، منہج سلفٕکۍ لوٗکھ کیٛاہ چھِ وٕنکیٚنس ونان اتھ بارس منٛز، تہٕ تِم کتھ بُنیادس پٮ۪ٹھ ونان۔ امہِ پتہٕ وٕچھو الاغترار بالادلہ، دپان یہِ حض ونان دلیٖل، یہِ حض پرٛٮ۪تھ کانٛہہ آیت ونان یا حدیث ونان اورٕ۔ یُس یتھ زمانہٕ کٮ۪ن مصائبن منٛز چھُ اکھ مصیبت اکھ، تتھ چھِ أسۍ ونان الخلفیت المدللہ۔ یعنی یہِ چھِ سۄ تِم تھاٹس یِم زن لیٹر آن ایجاد گٔے، انوینٹ کرنہٕ آیہِ، امہِ پتہٕ آیہِ تِم مدلل بناونہٕ، یعنی قرآن و سنتٕکۍ دلیٖل آیہِ تتھ پٮ۪ٹھ جبرن کھالنہٕ، والعیاذ باللہ۔ توے وٕچھِو تُہۍ واریاہ آز یتھ زمانس منٛز لوٗکھ ونان نوٚن شرک آیت اننس توحید چھِ، مثلاً نٔنۍ بدعت آیت اننس سنت چھِ۔ یہِ چھُ اکھ بوٚڑ بارٕ المیہ۔ یعنی اکھ ونہِ شرک، دلیٖل دِیس توحیدٕچ، انہِ بدعت، دلیٖل دِیس سنتٕچ۔ یہِ چھُ المیہ۔ تٔتی چھِ تران فِکرِ اِنسانَس، چھُنہٕ حظ وَنان سُہ، فلٲنۍ نہٕ کانٛہہ، پتہٕ دَپان گرٕ پتہٕ چھِ 10 دۄہ۔ تِمے 10 دۄہ چھِ برونٛٹھ کنٮ۪تھ آسان۔ یُس یہِ دٔلیٖلن ہُنٛد مسلہٕ چھُ، امام احمد بن حنبل فرماو رحمۃ اللہ علیہ، امہِ برونٛٹھ یُس حدیثٕکۍ الفاظ چھِ آمٕتۍ خوارجن متعلق۔ خوارج چھا آسان بے دیٖن کِنہٕ دیٖندار، ییٚلہِ تُہۍ عملی طور کتھ کٔرِو؟ حدیث مبارکس منٛز آو تِمن متعلق، "وتحقرون قراءتكم إلى قراءتهم"۔ تیُتھ قرآن آسان پران، تُہۍ ٲسِو دپان، "اسہِ چھُنہٕ تگٲنی یِمن تہِ۔" یُس تِمو خروج کوٚر، بنٲوٕکھ بُنیاد، "إن الحكم إلا لله"۔ یہِ کتہِ، یہِ کیٛاہ؟ "إن الحكم إلا لله"۔ یہِ کیٛاہ، یہِ کتہِ آو؟ قرآن مجید۔ مگر اسلافو کیٛاہ دیُت تِمن جواب؟ "كلمة الحق ويراد بها الباطل"۔ گوٚو أمِس اِنسانس یُس ژےٚ آز یہِ دٔلیٖل ہٮ۪تھ یِوان چھِ، أمِس دَپو، وَنان چھُکھ ژٕ پوٚز، مگر واتناوان چھُکھ ژٕ کوٚت؟ گُمرٲہی ہٕنٛدِس چاہس منٛز۔ توے وٕچھِو تُہۍ، امام احمد فرمان رحمۃ اللہ علیہ، فرمان، "تركنا أصحاب الرأي"، اسہِ ترٛٲے رایَن پٮ۪ٹھ پکن وٲلۍ، اسہِ ترٛٲے تِم۔ "وكان عندهم حديث كثير"، تِم ٲسیا حدیثو ورٲے؟ فرمان، تِمن نِش ٲسۍ واریاہ حدیث۔ چھِنہ آز وٕچھان کٲنٛسہِ نفرس پٔتۍ کِنۍ حدیث کِتاب، دپان، اوہو۔ بیٚیہِ وٕچھان برونٛٹھ کنہِ تہِ تھایمژ أمۍ زٕ ژور، یِمے ہِش کِتابو سۭتۍ ؤلِتھ۔ فرماوان، "وكان عندهم حديث كثير"، تِمن ٲسۍ واریاہ حدیث تِمن نِش۔ فرمان، "فلم نكتب عنهم"، اسہِ لیوٚکھُے نہٕ تِہنٛدۍ حدیث۔ "لأنهم معاندون للحديث"، اس لیے کہ تِم ٲسۍ حدیثٕکۍ دُشمن۔ گوٚو، پرٛٮ۪تھ کانٛہہ حدیث ونن وول چھُنہٕ حدیثُک، بہٕ دِمو تۄہہِ لۄکٕٹ مثال۔ لۄکٕٹ تہِ چھَنہٕ، یہِ چھےٚ بجوٕے مثالو منٛز۔ تُہۍ نِیوُکھ اکھ طبقہٕ یُس زن منکرین حدیثن ہُنٛد، یُس تۄہہِ کُلی طور اتھ پٮ۪ٹھ مشہوٗر گوٚو دُنیاہس منٛز، تِم گٔے اہلِ قرآن، یِمن ونان چھِ چکڈالوی۔ علماء چھِ دپان، تُہۍ کیازِ یِمن ونان اہلِ قرآن؟ تِم کران رد اسہِ پٮ۪ٹھ، تُہۍ کیازِ ونان یِمن اہلِ قرآن؟ اسہِ دوٚپُکھ، تُہۍ کیازِ حظ چھِو ونان أسۍ ونو نہٕ یِمن اہلِ قرآن؟ دوٚپُکھ، قرآنِ مجید کٮ۪ن مضموٗنن منٛز چھُ گۄڈٕنِکِس نمبرس پٮ۪ٹھ مضموٗن رۄب سُنٛد توحیٖد، دوٚیمِس نمبرس پٮ۪ٹھ چھُ مضموٗن اتباع محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ یِمن یوٗت گاش چھُ یی نہٕ کہِ یِمن چھُنہٕ دوٚیُم بوٚڑ مضموٗن قرآنِ مجیدس منٛز سمجھ اَتھِ یِوان، یِم کپٲرۍ چھِ قرآن وٲلۍ؟ تُہۍ کیُتھ ناو ونان یِمن اہل القرآن؟ گوٚو، ونُن چھُ ییٚتنَس یہِ، اگر أسۍ وٕچھو، ییٚمِس ییٚمۍ یہِ ناو تھوٚو پانس اہلِ قرآن، لوٗکن منٛز تہِ گوٚو مشہوٗر یہِ امہِ ناوٕ سۭتۍ اہلِ قرآن۔ علماء دپان، یہِ چھُ ساروی کھۄتہٕ بوٚڑ بہتان کہِ یِم کیٛاہ چھِ اہلِ قرآن۔ کیٛازِ اہلِ قرآن آسہِ ہا حدیثس انکار کران؟ تتہِ صفہٕ پتہٕ صفہٕ چھُس لیکھِتھ، "أطيعوا الله وأطيعوا الرسول"، سُہ کپٲرۍ آسہِ تتھ کران انکار؟ اس لیے ییٚلہِ وۄنۍ یہِ اہلِ قرآن پران چھُ یِم آیات، ییٚلہِ سُہ پران آسہِ، "ما آتاكم الرسول فخذوه وما نهاكم عنه فانتهوا"، یہِ کیٛاہ پران؟ قرآن چھُنہٕ حظ پران؟ وۄنۍ ییٚلہِ یہِ قرآن پران چھُ، یہِ چھا واقعی یی پران؟ أمِس چھا مطلب یی؟ یہِ سمجھو، کتھ سمجھو مہربٲنی کٔرِتھ۔ أمِس چھا واقعی یی مطلب، "ما آتاكم الرسول فخذوه وما نهاكم عنه فانتهوا"؟ أمِس چھا یی مطلب؟ "من يطع الرسول فقد أطاع الله"۔ سُہ چھُنہ قرآنِ مجیدٕچ تلاوت کران؟ تتہِ چھا یہِ پران؟ پوٚرُن۔ مطلب چھُ سُہ یی پٔزۍ پٲٹھۍ؟ یہِ چھُیی نہٕ أمۍ سُنٛد مطلب۔ گوٚو، اس لیے یہِ کینٛژھا أسۍ بوزان چھِنہ دلائل سانہِ تالہِ پٮ۪ٹھ، کُس وَنہِ حدیث شریفس نہ، یہِ نہ حظ، کُس وَنہِ آیتِ کریمس؟ تِکیٛازِ واریاہن گوٚو آز یہِ اشکال، دپان، ہے، یِمے تۄہہِ دلیل چھِو دِوان، تُہۍ ٲسِو اوٚتام دلیل ونان، وۄنۍ کیٛازِ چھِنہٕ یِم دلیل مانان؟ مگر المیہ چھُ یہِ کہِ سُہ چھُ دپان، بہٕ دِمو تۄہہِ یہِ کیٛاہ؟ بہٕ دِمو تۄہہِ حلوٕ، مگر اتھ سۭتۍ دِمو بہٕ تۄہہِ ڈایمیکران کِنہٕ کیٛاہ چھِ وَنان تَتھ؟ سُہ دِمو بہٕ تۄہہِ رلٲوِتھ، پویزن دِمو بہٕ اتھ رلٲوِتھ۔ حلوے چھُو کھٮ۪وان، کیٛازِ چھُو نہٕ؟ ہے، اتھ حظ چھُ زہر رلٲوِتھ۔ نہ، حلوے چھُو کھٮ۪وان کیٛازِ؟ تٔتھۍ پلیٹس منٛزٕے دیُتُکھ۔ اس لیے یہِ چیٖز چھُ اَسہِ زانُن، یُس زن الخلفیت المضللہ، یُس مےٚ لفظ کوٚر استعمال، یعنی یِم زن متأخر تھاٹس آے، یِم آیہِ پتہٕ جبرن دلیل یِمن دِنہٕ، یہِ اتھ نِش چھُ أکِس انسانس روزُن بیدار۔ بیٚیہِ گژھِ پتہ آسُن، ساروی کھۄتہٕ زیادٕ اٹیک چھُ أمِس آسان أمسٕے، کٔمِس؟ یُس پنُن پان منہج سلفس سۭتۍ چھُ منسوب کران۔